بہرحال، تٔمِس کَرُن کیٛاہ؟ وۄنۍ کَرُس میل I D change. ہاں؟ میل I D کَرُس چینج۔ وۄنۍ نمبر تہِ دیُتُس۔ وہ سامنے سلیپر سو جاتا۔ بولو نا، آپ کدھر ہے؟ یَتھ پٮ۪ٹھ تاونا پیوٚو، بوٗزتھا؟ وۄنۍ میل I D کِتھ پٲٹھۍ گژھِ چینج؟ چلو، وۄنۍ کَرو صُبحَس۔ تہٕ کیٛاہ، اَہَن؟ 8 بجے یَوٕ ییٚمہِ کٲشِر گوٚوُے نہٕ چینج، بوٗزتھا؟ یہِ گژھِ دٮ۪ماغ آسُن ٹھیٖک چلان، پَتہٕ کامہِ گژھن نو۔ اَتھ دیُت مےٚ دٲرِتھ وۄنۍ۔ بوٗز سا، ایڈ کرو سا فون نمبر۔ ژےٚ چھے ہُہ کُنہِ اکاونٹس سۭتۍ کٔرِتھ۔ کر فون نمبر ایڈ۔ ہاں؟ کر فون نمبر ایڈ۔ کٔرِتھ حظ چھُ اورٕ تہِ کٔرِتھ۔ یہ ہے آلریڈی کنفرمڈ ایڈ نمبر۔ ژٕ لگاو یوٗٹیوب چینل پنُن ویٖڈیو۔ کر یوٗٹیوب چینل ویٖڈیو لگاو۔ تہٕ مےٚ گٔے ریٚتۍ کھنٛڈ، اَسہِ کیٛاہ؟ ریٚتۍ کھنٛڈ بِذٲتی کوٚر نہٕ اُکنَتھ کیٛاہ؟ کر یہِ بنٛد۔ اور یِمن دَپ پاس ہُہ چلیو۔ نہ کِہیٖنۍ۔ چارجر؟ نہ کِہیٖنۍ۔ تُل یہِ لاگ۔ ہاں؟ تُل لاگ۔ ہُتہِ لاگ سیوٚد، ہُتہِ لاگ سیوٚد۔ ہاں؟ ہُتہِ لاگ سیوٚد یہِ۔ چلیو۔ اے، کَتہِ چلیو؟ وۄنۍ ہا تھوٚوُس نمبر تہِ دِتھ، وۄنۍ نہ گژھِ نہٕ پرٛابلِم، ہو۔ چلنا آگے، اس سے آگے بڑھ کے، آگے بڑھ، گند بڑھ نا پیچھے۔ وہ نہیں بولنا تیرا۔ او یہ دوئے نہیں بول رہے۔ یہِ چھا جیٚمِس منٛزٕے وٕنہِ، چھُنہ؟